مگر یُس یہِ مٔتھۍ سِسٹَم چھُنہ کیٛاہ سِسٹَم یہِ چھُ ہمیشہٕ روٗدمُت سَرَس. کَتھ روٗدمُت سَرَس؟ تۄہہِ ما چھا کٲنٛسہِ بی اے کوٚرمُت, اردوٗ پوٚرمُت بی اے یَس منٛز؟ ییٚمہِ ساتہٕ بہٕ اوسُس بی اے کَران, اَسہِ اوس سیلبَسَس اردوٗوَس منٛز شیخ سرمد, کیٛاہ اوس شیخ سرمدَن ووٚن اورنٛگزیب عالمگیٖر سٕنٛدِس دورَس منٛز برے صغیٖرَس منٛز, تیٚلہِ اوس نہ برما کندہار یہِ کابُل یہِ پاکِستان یہِ اوس سورُے ہِنٛد ہِندُستان. اورنٛگزیب عالمگیٖر سٕنٛدِس دورَس منٛز ووٚن شیخ سرمدَن, دوٚپُن خلق دَپان نبی صٲب کھوٚت آسمان, مُت اوس نہ سُہ اوس ہیرِ تَل بیٚہوان مسجِد ہیرِ تَل, خلق دَپان نبی صٲب کھوٚت آسمان, کَتہِ کھوٚت آسمان, تٔمِس کیٛاہ مجبوٗری اوس آسمان کھژیا, آسمانٕے آو قدمہِ نازَن تَل. کٔمۍ ووٚن؟ ووٚتھُے شور, مگر تَمہِ ساتہٕ تہِ تُل مولویو شور. وٕنہِ چھُ اورنٛگزیب عالمگیٖرَس أمِس سۭتۍ مُلاقات, یہِ چھُ سٲرسٕے ہِندَس پَتہ, یہِ چھُ مَلنٛگ, یہِ چھُ کَلَنٛدَر, یہِ چھُوا ییٚتہِ؟ کَرنووُکھ قٲد, وۄنۍ چھِ پرٛاران یہِ کَر مارناوُن, کیٛازِ خلق ٲسۍ نہ أمِس کُن گژھان زیادٕ, ہُمَن ٲس کھسان شرارت, اَسے علم پوٚرمُت اَسہِ کُن کیٛازِ نہٕ یِوان, یہِ آسان ہیرِ تَل اورٕ کیٛازِ گژھان؟ یہِ پَرے ییٚتہِ سرینگرٕ منٛز سُلطان واتناوُن بیٖرو, پَتہٕ ییٚلہِ چَکھ سُنٛد نیٚچوٗ گوٚو بیٖرو سُلطانَس زارٕ پارٕ, سُلطانَن دوٚپُس تیٖر چھُ مےٚ کوٚڑمُت, سُہ کَتہِ اَنہٕ بہٕ واپَس وۄنۍ, تیٖر چھُ مےٚ لَگومُت, لفظ فرمونَس, فرمونَس أنٛدرَم کَڑے مٲلِس نٮ۪بر, ییٚلہِ واپَس آو بیٖرو پٮ۪ٹھ چَکھ سُنٛد نیٚچوٗ سیوٚد وٕچھُن مٲلِس أنٛدرَم نٮ۪بر. اَتہِ چھا چَلان؟ بِلٲخٕر اوٚنُکھ عالم اورنٛگزیب عالمگیٖر رحمتہ اللہ علیہ جیلَس نِش, قٲدَس نِش کوٚرُکھ کھڑا. اورنٛگزیب عالمگیٖر اوسُس فرمو ہے سُہ وَنہِ نہٕ یہِ کیٚنٛہہ, تُہۍ چھُو تھاوان تٔمِس لٲگِتھ, تُہۍ کیٛاہ وَنان؟ ییٚلہِ وۄنۍ اورنٛگزیب عالمگیٖر واتنو کوٚتَن تہٕ یِمو پرُژھ أمِس, أمِس تھی نبی صٲبَن کوٚرا معراج, تِمو نِوا آسمان تشریٖف, شیخ سرمد فرماوان تِم کیٛازِ نِہن آسمان تشریٖف, تِمن کیٛاہ مجبوٗری ٲس, آسمانسٕے ٲس مجبوٗری, آسمانٕے آو قدمہِ نازَن تَل. یِمو دوٚپُس تُریاز فِکرِ چھُنا اِنکار کران, اورنٛگزیب عالمگیٖر اوس نہ پانہٕ وٲقف سِرَس, مگر ظٲہِر چھُ ظٲہِر, تہٕ گوٚو آرڈر وۄنۍ یہِ کٔرِو سا قتل. مذبحس پٮ۪ٹھ ییٚلہِ واتنووُکھ, أمۍ سُنٛد سر کوٚرُکھ أمۍ سٕنٛز جُدا أمۍ سٕنٛدِ جِسمہِ پاک نِش, سر گوٚو نہ جُدا, ییٚتہِ چھُوا؟ مےٚ چھُ اَکہِ دۄہ تۄہہِ ووٚنمُت, اَکہِ دۄہ نہٕ بار بار, مےٚ چھُ دوٚپمُت مٔتۍ ما چھِنہٕ مانان, یہِ ما چھُ مٔرِتھ تہِ مٔتِل کران, یہِ چھُس بہٕ پٔرِتھ وَنان. شیخ سرمدَس رحیٖمہ اللہس ییٚلہِ شاہ سرمدَس رحیٖمہ اللہ شہیٖد سرمدَس رحیٖمہ اللہس ییٚلہِ گردَنۍ مُبارک جِسمہِ پاک نِش جُدا گٔے, أمۍ تُج گردَن اَتھ کیٛاہ تہٕ درٛاو, پَنٕنۍ گردَن تُجُن پانے اَتھ کیٛاہ تہٕ درٛاو. بہٕ تہِ آو بیٛاکھ کٲمِل اکھ کٲمِل, تٔمۍ ووٚننَس یا سرمد کُل اِنَّ الموت الذی تفرون منه فإنه ملاقیکم ثم تردون الى عالم الغیب والشهادة فینبئکم بما کنتم تعملون. أمۍ پَرنٲو سورت الجموٕچ آیتہِ مُبارک, تُہۍ یوٚت تہِ موتَس نِش ژٔلِو توٚت واتوٕ موت, یعنی ٲخٕر چھُ دُنیا منٛز نیرُن. ییٚلہِ یہِ قۅرانِ مجیٖدُک پیغام مٔتۍ بوٗز, پَنٕنۍ گردَن تھٲوٕن پانے پَتھر تہٕ پانے دِتُن امانت, گردَن ژٔٹِتھ تہِ اوس زِندَے. یہِ چھُ جِسم, یہِ کیاہ چھُ اِنسانٕے چھُ بدل,